اسلام علیکم جماعت اول اردو تہٕ راتھ پَریو اَسہِ کوٚتامَتھ دال ڈال دال ڈال تہٕ یہِ کیٛاہ گوٚو چوک تھٲیِو نظر یہِ گوٚو الف بے پے ٹے ٹے سے جیم چیم ہاے کھاے دال ڈال زال دال ڈال زال ڈالَس کیٛاہ چھِ آسان کیٛاہ چھِ آسان تویہِ آسان پٮ۪ٹھٕ کِنۍ زال زالَس گوٚو اَکھ پھیُر ہہ پٮ۪ٹھٕ کِنۍ رے رے کیٛاہ گوٚو یہِ رے دال ڈال زال رے راتھ پَریو اَسہِ دال سے کیٛاہ گوٚو دال سے دروازہ دال سے درخت دال سے کھولو دروازہ آو بچو باہر ہاو درخت ہم لگوائیں گے گیت خوشی کے گائیں گے بے پریش ڈال سے ڈفلی ڈال سے ڈولک ڈال سے ڈفلی ڈم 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 ڈولک باجے چھم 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 سر سے تال ملائیں گے گیت خوشی کے آز چھِ اَسہِ پَرُن زال یہِ گوٚو زال زالَس کیٛاہ چھِ آسان پٮ۪ٹھ کِنۍ پھیُر اَکھ چھا کیٛاہ زال یہِ گوٚو زال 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 یِتھَے کٔنۍ تۄہہِ لیکھُن پیج کاپی پٮ۪ٹھ یِتھ کٔنۍ زال تُہۍ تھٲیِو نظر یِتھ کٔنۍ چھِ لیکھُن یہِ پیج ہہ اَمیُک پیج تۄہہِ کیٛاہ لیکھُن یہِ پیج زال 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 یہِ چھِ لیکھِتھ زال چھا زال سے ذخیٖرہ زال سے ذخیٖرہ زال سے ذرے زال سے ذخیٖرہ یہِ چھُ زال زال سے ذخیٖرہ زال سے ذرے زال سے ذخیٖرہ زال سے ذرے زال سے ذخیٖرہ ذخیٖرہ کیٛاہ گوٚو ییٚتہِ أسۍ کیٚنٛہہ تھاوو جمع کٔرِتھ یہِ دانہِ توٚمُل غذا ہاں یِم چھِ غذا تھاوو جمع کٔرِتھ سٹورَس منٛز چھِنہ آسان توٚمُل جمع تَتھ تہِ وَنو سٹور کَرُن ہہ ذخیٖر کَرُن ہہ جمع کَرُن ہہ چھا ٹھیٖک تُہۍ چھِوا تھاوان جمع کٔرِتھ توٚمُل دانہِ مَکٲے یہِ غذا آسہِ ہہ تہِ چھِ أسۍ تھاوان جمع یہِ چھِنہ تُہۍ وٕچھِو کۭژاہ بۄہرِش یِم ییٚکیٛاہ یَپٲرۍ ٹال دِتھ چھِنہ اَتھ منٛز چھِ کُس کٕنٕک مَکٲے ہٮ۪کو تھٲیِتھ جمع کٔرِتھ بۄہرٮ۪ن منٛز بیٚیہِ کیٛاہ ہٮ۪کو تھٲیِتھ توٚمُل ہٮ۪کو تھٲیِتھ جمع کٔرِتھ اوٹ ہٮ۪کو جمع کٔرِتھ یہِ چھِنہ چھِنہ یہِ گوٚو ذخیٖرہ ذخیٖرہ کیٛاہ گوٚو ییٚلہِ أسۍ واریاہ غذا تھاوو أکِس جایَن جمع کٔرِتھ توٚمُل مَکٲے دانہِ چھِنہ کٕنٕک ہہ یہِ چھِنہ یہِ تُہۍ وٕچھِو بۄہرِ کۭژاہ بۄہرِ چھِ یَپٲرۍ وٕچھِو تُہۍ کۭژاہ ٹال چھِ دِژ بۄہرٮ۪ن ہہ یہِ چھِ ذخیٖرہ سٹورَس منٛز چھِنہ سٹورَس منٛز آسان تَتہِ چھِنہ توٚمُل آسان جمع کٔرِتھ ہہ پٔرِو زال سے ذخیٖرہ زال سے ذرے زال سے ذخیٖرہ زال سے ذرے ذرے کیٛاہ گٔے گَڑٕ تہِ پھٔلۍ چھِنہ آسان ذرٕ لۄکٕٹۍ لۄکٕٹۍ اگر وٕچھِو تُہۍ یِتھ کٔنۍ لایٹ چھِنہ پٮ۪وان یِم شیٖشہِ مٔتۍ اَندَر دارِ کِنۍ پَتہٕ کیٛاہ چھِ وٕچھان أسۍ تَتھ لایٹہِ منٛز آسان تِم گَڑٕ تہِ پھٔلۍ پھیران یِتھ کٔنۍ چھِنہ ہَوہَس منٛز چھِنہ گَڑٕ تہِ پھٔلۍ تہِ آسان اَتہِ چھِنہ اَیرَس منٛز چھِنہ گَڑٕ تہِ پھٔلۍ تہِ آسان تِمَن لۄکٕٹۍ لۄکٕٹۍ گَڑٕ تہِ پھٔلۍ ہہ زال سے یہِ چھِنہ زال سے أکِس وَنو ذرا أکِس گَڑٕ تہِ پھٔلِس کیٛاہ وَنو ذرا ییٚلہِ واریاہ گَڑٕ تہِ پھٔلۍ آسان تِمَن کیٛاہ وَنو ذرے گَڑٕ تہِ پھٔلۍ چھِنہ ہَوہَس منٛز آسان یہِ چھِنہ کیٚنٛہہ گَڑٕ تہِ پھٔلۍ چھِنہ آسان زال سے ذخیٖرہ زال سے ذرے پَتہٕ چھِ لیکھِتھ زال سے لِکھو ذخیٖرہ زال سے لِکھو ذخیٖرہ زال سے ذرے اور ذرا سیکھا ہے سکھائیں گے گیت خوشی کے گائیں گے زال سے لکھو ذخیرہ زال سے لکھو ذخیرہ زال سے ذرے اور ذرا
सीखा है सिखाएंगे, गीत खुशी के गाएंगे। जाल से जखीरा, जाल से जर्रे, जखीरा जर्रे। जर्रे गई गर्दि फुल ییٚلہِ واریاہ گردِ پھٔلۍ آسان ہواہَس منٛز چھِ آسان گردِ، یہِ چھِنہ گردِ پھٔلۍ، تُہۍ وٕچھِو لۄکٕٹۍ لۄکٕٹۍ گردِ پھٔلۍ، کیٛاہ شاباش، یہِ کیٛاہ زال سے ذخیرہ، زال سے ذرے، زال سے لکھو ذخیرہ، زال سے ذرے اور ذرا، زال سے ذرے اور ذرا، سیکھا ہے سکھائیں گے، گیت خوشی کے گائیں گے۔ شاباش، یہِ زال زال چھُ لیکھُن تۄہہِ کَتھ پٮ۪ٹھ؟ پیج کاپی پٮ۪ٹھ چھا ٹھیٖک؟ ہہ، اَمیُک پیج لیکھُن زال زال یِتھ کٔنۍ۔ شُکریہ، بِہِو۔